يزال الخير حيا لا يزال، إن في الدنيا سلاما وظلال. أخبر الأيام أنها في وصال، قم بنا وانظر لآيات الجمال. السلام عليكم ورحمة الله. الحمد لله الذي وحده، والصلاة والسلام على من لا نبي بعده. فاستعيذ بالله السميع العليم من الشيطان الرجيم، بسم الله الرحمن الرحيم. دار الشيخ أمدة الأحكام للشيخ الحافظ عبد الغني المقدسي رحمه الله سن في مشهور معروف تصنيف، وراتم الشيخ انكنس كتاب الصلاة باب فضل الجماعة ووجوبها، ورات باب استهاد شادي آخر حديث إذن مصنفا شو المتن حديث نمبر شيئت، اور ات باب اس مزن الحديث السادس شيم حديث. روایت چھ عن عائشة رضی اللہ تعالی عنہ قالت لم يكن النبي صلى الله عليه وسلم على شيء من النوافل اشد منه تعاهدا على ركعتي فجر. وفي لفظ لمسلم ركعة الفجر خير من الدنيا وما فيها. سعيدة عائشة رضي الله عنها كرم بيان لم يكن النبي صلى الله عليه وسلم على شيء من سوشن بايق مرسوب عليه الصلاة والسلام كن چيز اسبت من النوافل نوافل اندر اشد منه تعاهدا ساري خود زياد حفاظت کرن ويل خيار کرن ويل على ركعتي فجر صبحكن فجركن دون ركعتن خط. يعني عائشة رضي الله عنها كرم بيان ميوش پیغمبر صلى الله عليه وسلم ساري خط زياد خيال ثوان فجركن دون ركعتن هز يتا خيال اشن تيم بي كوني سنن متعلق ثوان كين. وفي لفظ لمسلمين اور امام مسلم رحمه الله سنن الفاظن اندر چو ركعت فجر رسول الله صلى الله عليه وسلم فرمو ابن فجرچ زرکاز چھ خیر من الدنیا وما فیها، یم چھ بہتر یہ کیسا دنیاس من چھ اور دنیا کھت بہتر اور یہ کیسا ات اندر چھ ام کھت بہتر. اس طریق چھ حدیث پرنک آسن اس پانچن مختلف حصن مز کرانی الحمدللہ یہ حدیث سمجھنچ کوشش. نمبر اک امیچ تقریج، نمبر ز امیک روات، نمبر ترے شرح الکلمات یعنی غریب الحدیث، تو اتھے پہ نمبر ژور شرح الاجمالی، تو پتہ نمبر پانچ فوائد الحدیث. لہذا یمو اس گڈنس ام کس تخریجس کن یس گڈنچ روایت کیا چھ زی روایت جمع آ گئی یہ کہ عائشہ رضی اللہ عنہ سن ون رسول اللہ صلی اللہ علیہ وسلم اس نے تم کھت زیادہ خیال کن چیز تھوان یوتا تم صبح کن فجر چن دو رکعتن ہند تھوان. یس یہ روایت یہ امام بخاری رحمہ اللہ کتاب التحجد باب تعاہد رکعت فجر ومن سماہما تطوعا، کتاب التحجد اور یہ میک باب کہ صبح چن دون رکعتن ہند خیال تھون تو بیئی من دون رکعتن تطوعن، تطوع چھ چھ نفلس. اور امام مسلم کتن چانانی اور ایشو امام بخاری نا حدیث نمبر اخ ساز اکت کن ستت، امام مسلم چانان رحمہ اللہ کتاب صلاة المسافرین و قصرها، مسافر سن نماز بے قصر کرن بیان. باب اپر چو باب گنا امام مسلم استحباب مستحب حسا چو رکعتی سنت الفجر صبح چی زرکاتن ہندی استحبابک باب. یہ سن دیم روایت یہ صرف امام مسلم یوت انا رحمہ اللہ کتن مسلم چبان کنے تی وچو اخرجہ مسلم یا سوچنا امام مسلم رحمہ اللہ کتاب صلاة المسافرین و قصرها باب استحباب رکعتی سنت الفجر، یعنی کنی باب البتہ آتما چھو حدیث نمبر 75 ہوتن چھو حدیث نمبر 74 ویس پر تورا چل فکر الحمدللہ یدن گرنی چھ روایت چھ یہ چھو متفق نالے اور یہ ستم دیم روایت چی سوچی صرف امام مسلم رحمہ اللہ عنہ. الراوی اتمنز کش راوی اتمنز راویہ سعیدہ عائشہ رضی اللہ عنہ
عائشہ تو ام المؤمنین مؤمنین ہن موج سعیدہ عائشہ رضی اللہ عنہا سبقت ترجمتها فی الحدیث رقم ثالث اچھو ام سن مختصر تعارف کرمت حدیث نمبر 3 ہس من موضوع الحدیث یت حدیث من کیا مضمون چھ ایک حدیث کم خاطر اون عبدالغنی مقدسی رحمہ اللہ بیانو یم چیزش وضاحت ما تختص براتبۃ الفجر یعنی یم زن صبح فجر چھو یم ہسا سنن راتبن من زیادہ خاص ہاں یمن زیادہ خصوصیت کم من باقیو راتبن من تک اس ام برو سے پران سنن راتبہ تم کتا بہ رکات یا دہ رکات تمو بہو تو دہو من ساروی کھوت زیادہ مختص کران رسول اللہ صلی اللہ علیہ وسلم صبح کی فجر چین دو رکاتن ہند کی الفاظ ات اندر یہ سمجھو گڑ شرح الکلمات یا غریب الحدیث اجنا حدیث من علا شیء من النوافل یہ کیا گو ای نوافل الصلاۃ یعنی نوافل من پیغمبر صاحب علیہ الصلاۃ والسلام یوت خیال کن کران یوتا صبح چین دو رکاتن نوافل مراد چیتن صلاۃ یعنی نفل نماز و نفل نفل کا ونان تھی لغتی عربی زبان من از زیادہ ہریمان کا چیز تر ہریمان و فی شرع اور شریعت اندر ونان نفل ما سوى الفرائض من الطاعات فرضو ورا یمن ہز اطاعت کر یعنی چھ فرضن کھت زائد تو ونان نفل یا تطوع انسان چھ پنہ اختیار سان پران والمراد ہونا الرواتب تابعۃ للفرائض یتن چھ مراد نفل یم فرضن سیت سیت چیوان اسی نا رواتب سنن راتب نعم ام پتہ بیاخ لفظ اسی اشد تعاہدن یہ کیا گو اشد تعاہدن یہ چھ لفظ چھ اشد یہ چھ عربی زبان من چھ ونات اسم تبذیل یعنی چھ وان کرن کمپیر سارنی سیتن ساری کھت زیادہ کیا ساری کھت زیادہ تعاہدن یعنی امی مانو گو اقوا محافظت ساری کھت زیادہ حفاظت کران رسول اللہ صلی اللہ علیہ وسلم یمن ہمن تہ کران ہمن سنن راتبہ یم رات بہ رکات بوز اس تمن تہ کران پیغمبر صاحب علیہ الصلوۃ والسلام حفاظت مگر نمن دو رکاتن کران تمو کھت زیادہ حفاظت الا رک اتے فجر یعنی ای راتبہ تیا اچانا فجر چہ زرکات وہ گچھا کنفیوژن یم کم زرکات یہ چھا فرض کن یہ سنن دپان مصنف یعنی مصنف سند یہ وان تو شیخ صالح عثیمین رحم اللہ کران تنبیہ الاحکام سن بیان ای راتبتہ یم گئی یمے فجر کی سنن راتبہ لان الفریضۃ ليست من النوافل تکیاز فرض نماز چھ نوافل منس ان جن فرض مراد کے فرض ہن چھ اجر الگ تم چھ ام کھت زیادہ اجر یہ چھ صرف سنن راتبہ ہن تذکرہ تم تکیاز تم ین نوافل منس کے فرض خیر من الدنیا یہ وان یہ خیر من الدنیا اکثر غنیمت من کل شیء قبل یوم القیامة یعنی قیامت بروٹ یہ کیسا چھ تم کھت چھ بہتر یہ غنیمت خیر من الدنیا اگر انسان یم زرکات ملن وما فیہا آکا کی یہ دنیا کھت بہتر بیس یہ کیسا ات من دنیا مز کیا چھ وما فی الدنیا من المال دنیا مز چھ مال والاہل عیال والبنین اولاد وغیرہ بے باقی من زینت دنیا یم زن دنیا زینت تمو تمام دولت کھت عیال کھت مال کھت دنیاوی زینت کھت بہتر کیا اجر اعتبار صبح سنن سنت چہ زرکات نعم الشرح الاجمالی مو چھ مختصر امیک شرح پتہ یمو انشاء اللہ فوائد الحدیث کن تحدث عائشہ رضی اللہ تعالی عنہ اچھ خبر دیوان سیدہ عائشہ رضی اللہ عنہ بأن النبي صلى الله عليه وسلم كان يتعاهد راتبة صلاة الفجر تعاهدا أكثر من تعاهده لغيرها من النوافل كي رسول الله صلى الله عليه وسلم اش ساري كوت زياد نفل نمازن اندر خيال توان صبح كان دون سنتن هند وذلك لما فيه من الفضيلة كاجي يمن اندر شي زبردست فضيلة والثواب اور اجر ہائی سکان تا خیر من دنیا وما پیہ یم دشوئی دنیا کھت بہتر اور یہ کیسا دنیا من تم کھت بہتر اجر اعتبار وما عند اللہ خیر اور اللہ تعالیٰ نش بہتر و ابقا اور باقی روزن وول مگر للذین آمنوا تمن ہند خطر ایمان ول
وعلى ربهم يتوكلون بیٚیہِ تِمن یِم زن اللہ تعالیٰ پٮ۪ٹھ یوت چھِ توکل کران. وۄنۍ مختصرن طور امہِ منٛز فِکرِ یہِ حدیث مبارک چھُ آمُت بیان کرنہٕ صبح کٮ۪ن یِم زن سُنت زرکات چھِ أسۍ پران فجرس منٛز یِمن دۄہن ہِنٛز کۭژاہ فضیٖلت چھِ. فوایِد الحدیث، امہِ حدیث منٛز کم مسٲیِل گٔے اخذ. نمبر اکھ، الاستحباب المعقد فی رکعتی فجر، کہِ صبح چہِ یِم زن فجرٕچہِ زرکات چھِ یِم چھِ مُستحب اور یِم چھِ تعقیٖد واجِنۍ، تۄہہِ حظ کَتھ سَمجھن، فلا یِم بگی اِمالو ہُما، لِہذا پَزِ نہٕ اَسہِ یِمن مُتعلق سُستی کَرٕنۍ کیٚنٛہہ. اَسہِ پَزِ بَڑٕ ییٚمہِ ساتَن اَتھ یوٗت اجر آو بیان کرنہٕ، ییٖژاہ فضیٖلت آیہِ بیان کرنہٕ، اَسہِ پَزِ نہٕ پَتہٕ اَتھ منٛز سُستی تہٕ کٲہلی تہٕ کوتٲہی کَرٕنۍ کیٚنٛہہ. گوٚو یہِ تُل اَسہِ الحمدُاللہ أمِس حدیٖثس منٛز فِکرِ. نمبر زٕ، اَن نبی صلی اللہ علیہ وسلم کان یتعاہد النوافل و یحافظ علیہا، کہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نفل نٮ۪مازن خیال کران اور پَتہٕ ٲسۍ تِمن حِفاظت کران. تِم ٲسۍ نہٕ نفل تہِ یعنی یِم زَن یِم سُنن راتہِ بہ چھِ، یِم سُنن راتہِ بہ ٲسۍ نہٕ پیغمبر صٲب سہل پہل ترٛاوان کیٚنٛہہ، یِمن ہُنٛد ٲسۍ خیال تھاوان، یِمن ہُنٛد ٲسۍ کِیر کران اور یِمن پٮ۪ٹھ ٲسۍ محافظت کران. نمبر ترٛےٚ، اختصاص راتہِ بتہِ الفجر بشدتہِ محافظتہِ نبی صلی اللہ علیہ، یعنی فجرٕ چٮ۪ن سُنتن ہُنٛد اختصاص خاص کرُن ییٚمہِ اعتبار کہِ نبی علیہ الصلوۃ والسلام ٲسۍ شِدت سان یِمن ہِنٛز حِفاظت کران. وَ اَنَّہا خَیْرٌ مِنَ الدُّنیا، بیٚیہِ یِم زَن فجرٕچہِ یِم زرکات چھِ یِم چھِ تمام دُنیا کھۄتہٕ بہتر، وَما فیٖہا، اور یہِ کینٛژھا دُنیاہَس منٛز چھِ تَمہِ کھۄتہٕ بہتر. تِم وٕچھ اَسہِ دُنیا کھۄتہٕ بہتر تہٕ یہِ زَن دُنیاہَس منٛز چھِ تَمہِ کھۄتہٕ بہتر. بہتر بیٛاکھ چیٖز أتھۍ منٛز اَسہِ فِکرِ کہِ اَتھ منٛز وٕچھو یِم زَن یِم حدیٖث مُبارکَس زٕ آیہِ نہ اَتھ بارَس منٛز صُبح کٮ۪ن سُنت کٮ۪ن دۄن رکاتَن مُتعلق، اکھ حدیٖث چھُ سعیدہ عایشہ رضی اللہ عنہا سُنٛد مُشاہدٕ، یعنی یُس زَن سعیدہ عایشہ رضی اللہ عنہن مُشاہدٕ کوٚر سُہ کوٚر تٔمۍ بیان. بیٛاکھ حدیٖث چھُ تَتھ منٛز چھُ پیغمبر صٲبُن قول، یعنی رسول اللہ صلی اللہ علیہ وسلم فرمو یِم فجرٕچہِ زرکات چھو تمام دُنیا کھۄتہٕ اور یہِ کیٛاہ سا دُنیاہَس منٛز چھُ تَمہِ کھۄتہٕ بہتر. گوٚو تیٚلہِ توٚر فِکرِ اَمہِ کِس فضیٖلتَس پٮ۪ٹھ گوٚو پیغمبر صٲبُن قول تہِ اور اَمہِ کِس فضیٖلتَس پٮ۪ٹھ گوٚو پیغمبر صٲبُن فعل تہِ، یعنی اکھ فرمو یہِ پانہٕ رسول اللہ صلی اللہ علیہ وسلم پنٛنہِ زبانہِ مُبارکہٕ اور بیٚیہِ اوس یہِ پانہٕ کران پیغمبر صٲب. گوٚو اَمہِ حوالہٕ تہِ چھِ اَمِچ فضیٖلت قولن تہِ اور فعلن تہِ. نمبر ژور، ان راتہِ بتل فجری تُسلی فی سفر، تُہۍ وٕچھو رسول اللہ صلی اللہ علیہ وسلم کوٗتاہ خیال ٲسۍ کران فجر کٮ۪ن سُنتن ہُنٛد. یِم زن راتہِ بتل فجر چھِ صبح کہِ سُنت زٕ رکعت چھِ فجری سُنت، یِم ٲسۍ پیغمبر صٲب پران سفرس منٛز تہِ ول حضر اور گرس منٛز تہِ. گوٚو چاہے پیغمبر صٲب ٲسۍ آسان سفرس، چاہے پیغمبر صٲب علیہ الصلوۃ والسلام ٲسۍ آسان گرِ، یِم ٲسۍ یِم زرکات یُس معموٗل یِم ٲسۍ نہٕ یِم ترٛاوان کیٚنٛہہ. بِخلاف امہِ برعکس، راتہِ بتہِ ظُہرِ ول مغربی ولہٕ عِشایی فلا تُسلی فی سفر، حالانکہِ ظُہرس منٛز تہِ چھُ شےٚ رکعت یا ژور رکعت ٲسۍ سُنٲنی راتہِ بتہِ، یِتھے پٲٹھۍ مغربس منٛز تہِ چھِ زٕ رکعت، یِتھے پٲٹھۍ چھِ عِشاہس منٛز تہِ زٕ رکعت، تِم ٲسۍ نہٕ پیغمبر صٲب سفرس منٛز پران. امہِ حوالہٕ طورا فِکرِ کہِ اتھ کۭژاہ اہمیت چھِ، تِکیازِ تۄہہِ چھِ پَیی سفرس اندر چھِ آلریڈی قصر، اَتہِ چھُ فرضن تہِ. مِثال کے طور پے اگر ژور رکعت وجہ نٮ۪ماز چھِ تَتھ چھِ زٕے پَرنہِ قصر کَرٕنۍ، مگر تُہۍ وٕچھو صُبحُک سُنہ ٲسۍ نہٕ پیغمبر صٲب ترٛاوان سفرس منٛز تہِ، وۄنۍ کۭژاہ فضیٖلت چھےٚ صُبح کِس سُنتس. نعم، تہٕ یِتھے پٲٹھۍ تۄہہِ بیٛاکھ اکھ چیٖز فِکرِ اَمہِ منٛز کہِ سعتُ فضل اللہ و رحمہ، اللہ تعالیٰ سٕنٛدِ فضلٕچ تہٕ رحمتٕچ وُسعت، رب العالمیٖنن دِژ اَسہِ یِم زرکاژٕ اور اکھ اِنسان اگر یِم ادا کَرِ أمِس کۭژاہ فضیٖلت میلہِ دُنیاہَس منٛز اور یہِ کوٗتاہ ہیٚکہِ کَمٲیِتھ یِمو دۄیو رکاژو سۭتۍ. گوٚو اَتہِ چھِ تَران فِکرِ اللہ تعالیٰ ہَن کوٗتاہ فضل چھُ اَسہِ پٮ۪ٹھ کوٚرمُت اور اللہ تعالیٰ سٕنٛز کۭژاہ رحمت چھِ اَسہِ پٮ۪ٹھ. نعم، اَمہِ پَتہٕ چھِ بیٛاکھ اکھ اہم نقطہٕ اَتھ منٛز، ان نبی صلی اللہ علیہ وسلم ارشدا اُمتہُ لِکُلِ خیر، ییٚمہِ حدیٖث سۭتۍ گوٚو یہِ تہِ ثٲبِت کہِ نبی علیہ الصلوۃ والسلامو چھِ پنٛنِس اُمتَس کٔرمٕژ رہبٔری تہٕ رہنمٲیی پرٛٮ۪تھ کُنہِ تَمہِ خٲرٕچ یُس خٲر بَنہِ، لِہذا چھُ یہِ بِدعتَن بوٚڑ تور. اگر یہِ نۄقطَے سَمجھ یی نا، یہِ چھُ بِدعتَس بوٚڑ بارٕ تور. کیٛازِ یُس زَن بِدعتی چھُ کَران یہِ کیٛازِ کَران یہِ بِدعتی چھُ یہِ کٲم کَران دیٖن زٲنِتھ، یہِ دَپان ہے دیٖن اَتھ منٛز چھِ أمِس باسان فضایِل ثواب پنٛنہِ محبتُک اِظہار، مگر اَسہِ گژھِ ایٖمان تہٕ عقیٖدٕ آسُن رسول اللہ صلی اللہ علیہ وسلم چھُ ترٛوومُت پَتھ کُن تیُتھ دیٖن یَتھ منٛز پرٛٮ۪تھ کُنہِ خٲرٕچ چھِ آمٕژ رہنمٲیی کَرنہٕ
اور پرٛتھ کُنہِ شرٕچ تہِ چھِ آمٕژ رہنمٲیی کرنہٕ. وۄنۍ بَنہِ نہٕ کانٛہہ خٲر نوٚو یُس اِنسان دَپہِ بہٕ کرٕ ہا پانے دٔریافت پَتہٕ ہسا وَنہٕ ہا بہٕ یہِ چھُ خٲر. نہ، سارے خٲرٕچ رہبٔری تہٕ رہنمٲیی چھِ اَسہِ کٔرمٕژ رسول اللہ صلی اللہ علیہ وسلم، اور شر تہِ چھُکھ واضح کوٚرمُت. وۄنۍ چھےٚ نَیہِ کٲنٛسہِ خٲر کرنٕچ یا نوٚو کانٛہہ شر وَنہِ. ہاں، قواعدن تحت ہٮ۪کو أسۍ ؤنِتھ، اصوٗلن تحت ہٮ۪کو أسۍ ؤنِتھ یَتھ منٛز چھُ شر، مگر تَمِچ آسہِ ضروٗر بہِ ضروٗر اَسہِ رہنمٲیی شریعت اِسلامیَس اَندر. اَسہِ کَتھ سَمجھن؟ تہٕ ٲخرَس پٮ۪ٹھ چھُ وَنان اَسہِ مُصنِف فٲیدہ وجہ المناسبتہِ وضع الحدیثے، دَپان یَتھ کیٛاہ چھُ مُناسبتَن زٕ حدیٖث اِبنُ عمر سُنٛد تہِ تہٕ عایشہ رضی اللہ عنہا سُنٛد آو اَننہٕ یَتھ منٛز فی بابِ صلات الجماع بیان ان صلات الجماع تہِ اِنما تُشرا فی الفرائض دون رواتبہا. یُس زَن صلات الجماع چھِ یہِ چھُ مشروع فرایضن منٛز اور رواتب ورٲے، لأن نبی صلی اللہ علیہ وسلم کان یصلیھا فی بیتہِ، یِم رواتب ٲسۍ سُنن ٲسۍ یا نوافل ٲسۍ یہِ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم کَتہِ پَران حظ؟ گَرِ پَران. سبحانك اللهم وبحمدك استغفرك واتوب. هذا القرآن يوحدنا لطريق الخير يوجهنا الله تعالى.